کے لیے میں بس قادری صاحب کو یہاں پہ بلانا چاہوں گی، جنہوں نے یہ ایونٹ جو ہے منعقد کیا اور یہ آن لائن نعت شریف کمپٹیشن تھا۔ کیا کہنا چاہیں گے آپ نے؟ ماشاءاللہ، ماشاءاللہ، آپ ہی نے ان بچوں کو یہاں پہ اکٹھا کر دیا۔ یہ ماں باپ کی بھی ذمہ داری ہوتی ہے اور یہ استاد کی بھی ایک ذمہ داری ہوتی ہے۔ آپ نے کیا سوچ کے ان بچوں کو یہاں پہ لایا؟ اور اکثر آئے دن ہم یہاں پہ، اور بھی ایک شخص تھے، سراج صاحب تھے، وہ اکثر آن لائن کمپٹیشنز کرتے رہتے ہیں۔ تو کیا درس دینا چاہیں گے لوگوں سے، آپ کو کیا کہنا ہوگا؟ بسم اللہ الرحمن الرحیم۔ گۄڈٕنیتھ چھِ أسۍ أمِس پننہِ بیٚنہِ ہٕنٛدۍ شُکُر گُزار کہِ یِمو اوٚن تشریٖف یوٚتَن۔ تہٕ أسۍ چھِ الحمدللہ مُسلمان، اَسہِ چھُ کلمہٕ پوٚرمُت، کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کہِ مےٚ ووٚن گۄڈٕ تہِ کہِ نبی پاکو فرمو صلی اللہ علیہ وسلمو کہِ پننٮ۪ن اولادن کٔرِو ترٛےٚ تربیت، گۄڈٕنیتھ دِیِو محبتِ نبی، دوٚیِم چیٖز دِیِو اہلِ بیتن محبت، ترٛیٚیِم چیٖز دِیِو قرآنٕچ تعلیٖم۔ یِم چھِ ترٛےٚ چیٖز۔ تہٕ لہذا أسۍ چھِ وٕنکٮ۪ن، مطلب، اگر سٲنۍ والدین وٕچھو، وٕنکٮ۪ن لۄکٕٹۍ لۄکٕٹۍ بچہِ یِم تُہۍ وٕچھان چھِو، یِم چھِ، اگر گرن اندر بچہِ وٕچھوکھ، تِم چھِ کارٹوٗن نیٹ ورک آسان۔ بِلکُل۔ یِم تہِ ییٚتٮ۪ن برونٛٹھ کنہِ کیمرا مین اگر یِمن کُن کرِ رجوع کہِ مُبارک یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن کُن، یِمو وٕنکٮ۪ن پنٕنۍ بچہِ امہِ خٲطرٕ پریپیر کٔر۔ مےٚ ووٚن، علمدارِ مُلکِ کشمیٖر رحمتہ اللہ تعالیٰ علیہ چھُ فرماوان، دَپان، وَو، یہِ ہوٗن چھُنہٕ کران وَو وَو کینٛہہ، سُہ چھُ کران وَو بَو وَو۔ یُتھ اِنسان وَیہِ، تیُتھ چھُ، مطلب، کھسان تہِ۔ لہذا ییٚلہِ پننٮ۪ن بچن یِمن ترٛٮ۪ن چیٖزن ہٕنٛز تربیت کرو، اَسہِ چھُ وٕنکٮ۪ن، مطلب، اگر أسۍ وٕنکٮ۪ن وٕچھو، بہٕ وَنہٕ نہٕ، اللہ تعالیٰ بنٲیِن، میانہِ خٲطرٕ روٗد یِہوٚے دُعا، خصوٗصی دُعا روٗد یِمن بچن ہٕنٛدِ خٲطرٕ۔ یِمن گوٚژھ پروردگار بناوُن ڈاکٹرز تہِ، انجینئرز تہِ، یِمن گٔژھۍ، مطلب، بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ آسٕنۍ۔ یہِ چھُ میانہِ طرفہٕ دُعا سارنٕے یتھ مجلس منٛز۔ مگر سۭتۍ سۭتۍ گوٚژھُکھ آسُن گۄڈٕنیتھ، سۭتۍ سۭتۍ نہٕ کینٛہہ، گۄڈٕنیتھ محبتِ نبی، دوٚیِم چیٖز اہلِ بیتن محبت، ترٛیٚیِم چیٖز قرآنٕچ تعلیٖم۔ لہذا أسۍ چھِ گُزٲرِش کران پننٮ۪ن یِم تہِ پیرنٹس چھِ کہِ تۄہہِ چھُو نہٕ کٲنٛسہِ ہٕنٛز یہِ رَٹٕنۍ تھپھ کینٛہہ۔ اَسہِ چھُ دیٖن ہیٚچھنٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سُے تربیت، تٔمۍ چھُ، نبی پاکو چھُ پانے ویژھنٲیِتھ تھوٚمُت، بوٚڑ کیٛاہ گوٚو، لۄکُٹ کیٛاہ گوٚو، حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو۔ سارنٕے ییٚلہِ سٲری اَتھ چیٖزَس فالو کرن، انشاءاللہ الرحمن، پروردگارِ عالمین خدا ہایہِ دُنیاہَس منٛز تہِ ہایہِ اَسہِ بہار، عقباہَس منٛز تہِ ہایہِ بہار۔ السلام علیکم۔ چلو، شُکریہ، سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، ٲخرس منٛز، یِم چھِ ییٚتٮ۪ن حافظ زاہد۔